پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ أزیُک سون خاص نۄقطہٕ، عالمی یومِ ماحولیات تہٕ بھارتٕکۍ کشمیر دُشمن حربہٕ۔ تۄہہِ گژھِ ژٮ۪تس آسُن کہِ آز برونٛہہ کینٛہہ ؤری بھارت اوس نہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ اتھ امرناتھ یاترس کانٛہہ اہمیت دِوان اور نہ ٲس لُکن ہٕنٛزِ نظرِ منٛز اتھ کانٛہہ اہمیت۔ مگر وٕنکیٚنس یُس بھارت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ پنٕنۍ دُشمنی ہٕنٛدۍ تہٕ تعصبٕکۍ مذموم منصوبہٕ ورتاوان چھُ، تتھ منٛز چھُ اکھ بوٚڑ منصوبہٕ یہِ امرناتھ یاترا تہِ، ییٚمیُک انعقاد کرنہٕ خٲطرٕ بھارتٕچ فاشسٹ حکوٗمت بھارتہٕ کٮ۪ن ہیٚنٛدٮ۪ن حِصہٕ دِوان چھِ کہِ تِم گژھن لچھِ بٔدٮ۪ن ہٕنٛدِس تعدادس منٛز امہِ امرناتھ یاترُک دورٕ کرُن۔ مُدعا تہٕ مقصد چھُ اکہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد یہِ صاف ماحول خراب کرُن تہٕ دوٚیمہِ طرفہٕ اتھ کٲشرِس عوامس یہِ پٲغام دیُن کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖر چھِ سیٚدِ سیوٚد بھارتُک حصہٕ۔ لچھِ بٔدٮ۪ن ہیٚنٛدٮ۪ن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ امہِ امرناتھ یاترُک دورٕ کرنُک اجازت دیُن چھُ فاشسٹ مودی حکوٗمت کہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس ماحولس تباہ کرُن تہٕ عالمی کنونشنن ہٕنٛز سنگین خلاف ورزی، بلکہِ چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖر امہِ امرناتھ یاترٕ کہِ بہانہٕ أکِس عسکری زونس منٛز تبدیل آمٕژ کرنہٕ۔ لچھِ بٔدٮ۪ن ہیٚنٛدٮ۪ن ہُنٛد یتھ ریاستس منٛز یُن، پتہٕ جنوٗبی کشمیر کِس اتھ غارس کُن گژھُن، امہِ سۭتۍ چھِ ییٚتہِ کِس ماحولس منٛز ابتر صورت حال پٲدٕ سپدان۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف علاقن منٛز، یِتھ کٔنۍ دُنیا زانان چھُ کہِ بھارتی فوجن چھِ قصبن، شہرن تہٕ دیہاتن نزدیٖک پنٕنۍ بٔڑۍ بٔڑۍ کیمپ قٲیِم کٔرمٕتۍ، امہِ سۭتۍ تہِ چھُ مقٲمی ماحولس شدیٖد دَدار ووتمُت۔ بارہا کوٚر کٲشِرۍ عوامن تہٕ کٲشرِ ہٕنٛدیو خٲر خواہو انسٲنی حقوقچن عالمی تنظیٖمن تہٕ اقوام متحدس مطالبہٕ کہِ بھارتس رٔٹِن پتھ، تس رٔٹِن کاژِ، تاکہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد یہِ نازُک ماحول یِیہِ ابتری نِش بچاونہٕ، مگر اتھ سلسلس منٛز آو نہٕ عالمی سطحس پٮ۪ٹھ کانٛہہ توجہ دِنہٕ کینٛہہ، ییٚمہِ کِس نتیٖجس منٛز بھارتس شاہ میوٗل تہٕ وٕنکیٚنس چھِ بھارتٕچ فاشسٹ حکوٗمت عالمی یومِ ماحولیاتٕکۍ تقاضہٕ نظر انداز کٔرِتھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ کُن لچھِ بٔدٮ۪ن ہیٚنٛدٮ۪ن سوزنٕچ کوٗشِش کران، صرف اَوٕ باپتھ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد یُس یہِ ماحول چھُ، یہِ سپدِ ابتر تہٕ کٲشِرۍ یِن دباوٕکۍ شِکار کرنہٕ۔ ضروٗرت چھِ اَمہِ کتھِ ہٕنٛز کہِ انسٲنی حقوٗقن ہٕنٛدۍ عالمی ادارٕ یِن برونٛٹھ کُن تہٕ بھارتس رٹن کشمیر دُشمن پالیسی نِش پتھ، تاکہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد ماحول روزِ صاف تہٕ کٲشُر عوام ہیٚکہِ پننہِ تمہِ حقُک مطالبہٕ جٲری تھٲوِتھ یُس عالمی سطحس پٮ۪ٹھ تسلیٖم چھُ آمُت کرنہٕ۔